In the name of Allah, dear students, السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ کلاس چھُ ایٹتھ خٲطرٕ، subject social science, history portion, unit number 3, page number 26, ruling the countryside. یَتھ لیسنَس مُتعلِق چھِ اَسہِ کینٛہہ پویِنٛٹٕس یاد تھاوٕنۍ۔ یہِ چیپٹر چھُ مُختٔلِف سیٹلمٮ۪نٛٹَس مُتعلِق، یُس مُختٔلِف سیٹلمٮ۪نٛٹ اَمہِ وقتہٕ چھُ آمُت کرنہٕ، تہٕ سُہ سیٹلمٮ۪نٛٹ چھُ وُنیُک آز تام تہِ چلان، یُس برٛٹِش دورَس منٛز چھُ آمُت کرنہٕ۔ تہٕ یہِ سیٹلمٮ۪نٛٹ یُس فارمٲرسَن سۭتۍ آو کرنہٕ برٛٹِش روٗلَس منٛز، تہٕ بیٚیہِ چھُ یہِ چیپٹر ڈیٖل کران کرٛاپَس مُتعلِق، یُس پلانٹیشن اَمہِ وقتہٕ ٲس گژھان، فصل اوس یِوان کماونہٕ، خاص کر اکھ فصل یَتھ ڈِمانٛڈ ٲس یورپی کنٹرٛیٖیَن منٛز، یَتھ ناو چھُ اِنڈیٖکو۔ اِنڈیٖکو چھُ اکھ فصل یُس ڈاے کرنَس چھُ لگان۔ چوٗنٛکہِ ایٖسٹ اِنڈیا کمپنی یُس ٲس، یِمَن میوٗل حق بنگالَس منٛز 1765س منٛز ٹُو کلیکٹ ریونیو۔ یہِ ریونیو حٲصِل کرنہٕ خٲطرٕ حق میوٗل یِمَن، یُس یِمَن مۄغل ایمپایرن دیُت۔ یِمو کوٚر ایٖسٹ اِنڈیا کمپنی ایپوینٛٹ اَمہِ خٲطرٕ کہِ تُہۍ کٔرِو کلیکٹ یہِ ریونیو۔ اَمیُک مقصد کیٛاہ اوس؟ ایٖسٹ اِنڈیا کمپنی ہُنٛد مقصد اوس کہِ أسۍ سوٚمبراوو یہِ ریونیو زیادٕ کھۄتہٕ زیادٕ۔ کَمہِ خٲطرٕ؟ یہِ کمپنی مضبوٗط بناونہٕ خٲطرٕ۔ مگر یُس لینڈ سیٹلمٮ۪نٛٹ، یوکُن نہٕ توجہ سٹارٹس آو دِنہٕ کینٛہہ۔ تَمہِ پتہٕ یہِ لینڈ سیٹلمٮ۪نٛٹ تہِ آے اَمی خٲطرٕ کرنہٕ کہِ اِنکرٛیٖز گژھِ کمپنی ہُنٛد ریونیو۔ 1793س منٛز چھِ گژھان یہِ پٔرمِننٹ سیٹلمٮ۪نٛٹ آف لینڈ۔ بنگالَس منٛز چھِ شروٗع گژھان۔ گورنر جنرل چھُ آسان لارڈ کارن ویلز، یہِ چھُ تھاوُن یاد۔ اَمہِ سیٹلمٮ۪نٛٹ حساب یِم تہِ لینڈ لارڈس ٲسۍ، یِم تہِ زمیٖندار ٲسۍ، یِم آیہِ بناونہٕ اونر آف the land. مگر یِم پیٖزنٹ ٲسۍ، یِم کاشتکار ٲسۍ، تِم آیہِ نظر انداز کرنہٕ۔ زمیٖندارس لفظ چھُ استعمال گوٚمُت۔ زمیٖندار گوٚو نہٕ یہِ زمیٖندار أسۍ چھِ عام پٲٹھۍ وَنان زمیٖندار یِتھ کٔنۍ یُس کمایہِ وٕنکیٚنَس، بلکہِ زمیٖندار آو رِکگنایز کرنہٕ برٛٹِش کمپنی ہٕنٛدِ طرفہٕ۔ تِمہٕ یِم بٔڑۍ بٔڑۍ راجہِ ٲسۍ، تِمہٕ یِم بٔڑۍ بٔڑۍ أمیٖر لوٗکھ ٲسۍ، تہٕ یِم پَتہٕ باقٕے زیادٕ پَہنَس میکزِمَم کاشتکار ٲسۍ، تِم آیہِ کرٛش کرنہٕ، زٔمیٖن ٲس تِہنٛزٕے۔ یہِ آو اَتھ پٔرمِننٹ سیٹلَس منٛز گۄڈٕنیُک پویِنٛٹ کرنہٕ۔ مگر پٔرمِننٹ سیٹل یُس اوس، اَتھ ٲس اَکھ پَنٕنۍ خٲمی اَکھ، اس لیے ٲس اَتہِ باقیَن سسٹمَن ہٕنٛز ضروٗرت، باقٕے سسٹم ٲسۍ لاگوٗ کرنٕچ ضروٗرت۔ تِکیٛازِ اَمہِ خٲطرٕ آو پَتہٕ اَکھ سسٹم رٲیِج کرنہٕ، یَتھ ناو آو تھاونہٕ محلواری سسٹم، یہِ آو اِنٹرڈیوٗس کرنہٕ بنگال کِس، یُس بنگالَس شُمالی تہٕ مغربی حصہٕ اوس۔ بنگالَس منٛز آو یہِ سِسٹَم رٲیِج کرنہٕ، یَتھ محلواری سِسٹَم وَنان ٲسۍ۔ محلواری سِسٹَمَس مُتعلِق کیٛاہ آو کرنہٕ؟ یہِ آو اکھ معاہدٕ کرنہٕ وِلیجَس سۭتۍ، وِلیج کٮ۪ن لوٗکَن سۭتۍ، کہِ تۄہہِ ہسا چھُ اکھ عام، یہِ ہسا یہِ اونرشِپ یِیو تۄہہِ دِنہٕ، تۄہہِ یِیو اکھ اونرشِپ دِنہٕ۔ تہٕ اَتھ پٮ۪ٹھ آو معاہدٕ کرنہٕ۔ اَمہِ خٲطرٕ یُس یہِ سِسٹَم رٲیِج آو کرنہٕ، یِم کلیکٹرس ٲسۍ، تِم گٔے گامہٕ پتہٕ گامہٕ، تِمو وٕچھِکھ لینڈ، تِم ٲسۍ لینڈ مینا، تِم ٲسۍ رِکارڈ کران مُختٔلِف گرُپن سۭتۍ۔ تَمہِ پتہٕ ٲسۍ تِم ایسٹِمیٹ ریونیو وٕچھان، اَتھ پلاٹَس کیٛاہ ریونیو آو۔ تَمہِ پتہٕ ٲسۍ تِم ڈِمانڈ کران، ریونیوُک ڈِمانڈ۔ تہٕ اَتھ آو ہیڈ تھاونہٕ نمبردار، یَس ہیڈ مین چھِ وَنان۔ تَس آو وَننہٕ کہِ ژٕ ہسا چھُکھ in charge to collect and pay revenue company کُن۔ تہٕ یِم زٔمیٖندار ٲسۍ، زٔمیٖندارَن ہُنٛد رول اوس نہٕ اَتھ منٛز کینٛہہ۔ اَتھ منٛز آو یِمَن پَننُے نفر بٕتھِ دِنہٕ، ہیڈ مین، یُس پیٖزنٹو منٛز اوس۔ تِکیٛازِ پالسی ٲس ڈِوایڈ اینڈ روٗل، یہِ چھُ اَسہِ پوٚرمُت۔ تہٕ یہِ اوس روٹواری سِسٹَم۔ یعنی کہِ أسۍ تھاوو یاد، روٹواری سِسٹَمَس منٛز اوس، یِم کلیکٹرس ٲسۍ، تِم ٲسۍ گامہٕ پتہٕ گامہٕ گژھان، زٔمیٖن میران، زٔمیٖنُک ایسٹِمیٹ لگاوان، تَمہِ پتہٕ ریونیو ایسٹِمیٹ کران، تہٕ تَمہِ پتہٕ ٲسۍ، یہِ ہسا ییٚمِس ذِمہٕ دٲری تھاوان ہیڈ مینَس کہِ ژٕ سوٚمبراو سا ریونیو۔ یہِ اوس روٹواری سِسٹَم۔ تہٕ بیٛاکھ سِسٹَم یُس اِنٹرڈیوٗس آو کرنہٕ، یَتھ وَنان ٲسۍ منرو سِسٹَم۔ منرو سِسٹَم ٲسِس وَنان۔ تہٕ اَتھ چھُ بیٛاکھ ناو تہِ۔ منرو سِسٹَم یا روٹواری سِسٹَم۔ ہُہ اوس محلواری سِسٹَم، یَتھ ٲسۍ وَنان منرو سِسٹَم یا ٲسِس وَنان روٹواری سِسٹَم۔ تِکیٛازِ یہِ چھُ منرونَے کوٚرمُت، یُس تَمہِ وقتہٕ اوس۔ تہٕ تَوَے چھُ آمُت اَتھ تھاونہٕ بیٛاکھ ناو منرو سِسٹَم۔ تھامَس منرو اوس أمِس ناو، یہِ کوٚر أمی ڈیولپ، تہٕ تَوَے آو تھاونہٕ اَتھ ناو منرو سِسٹَم۔ وٕچھو یہِ سِسٹَم کیٛاہ اوس۔ یہِ اوس یہِ کہِ یِم تہِ کلٹِویٹٲرٕس ٲسۍ، کماوَن وٲلۍ ٲسۍ، یِہٕنٛز سٔروے آیہِ الگ الگ کرنہٕ تہٕ ریونیو انداز آو لگاونہٕ تہٕ پتہٕ آو تِمن نِش ریونیو حٲصِل کرنہٕ۔ یہِ اوس منرو سِسٹَمَس منٛز آو یہِ بیٛاکھ سِسٹَم لاگوٗ کرنہٕ۔ اَمہِ پتہٕ یِم برٛٹِش ٲسۍ، یِم تہِ سِسٹَم ٲسۍ، یِم ٲسۍ نہٕ فٲیدٕ ورٲے کینٛہہ۔ مگر مقصد کیٛاہ اوس یِمَن سِسٹَمَن ہُنٛد؟ یِمَن سِسٹَمَن ہُنٛد اوس اَکُے مقصد کہِ کمپٔنی ہٕنٛز اِنکَم گژھِ اِنکرٛیٖز، کمپٔنی ہُنٛد فاینانٕس گژھِ اِنکرٛیٖز۔ تَوَے آو یہِ ریونیو تھدِ پایہِ اِمپوز کرنہٕ، لگاونہٕ یِمَن کاشتکارَن پٮ۪ٹھ، یِمَن پیٖزنٹٕس وَنان چھِ۔ نتیٖجہٕ کیٛاہ درٛاو؟ یِم پیٖزنٹٕس ٲسۍ، تِمو کوٚر شروٗع، ییٚلہِ تِمَن باسیٛو، تِم لٔگۍ دوٗر دوٗر ژالنہِ کنٹری، کنٹری سایڈن کُن نیرنہِ۔ اَسہِ چھِ پتہ، یُس برٹش اوس، تِم آیہِ ہندوستان ایز ٹریڈٲرٕس گۄڈٕ۔ مدار مدار ترٛووُکھ حکوٗمتس پٮ۪ٹھ اَتھٕ تہٕ بنے حُکمران ییٚتِکۍ۔ یُس کرٛاپس اوس اَمہِ وقتہٕ ہندوستانُک، یِم تہِ چیٖز ٲسۍ ہندوستانٕکۍ، یِمن چیٖزن ٲس ڈِمانڈ یوٗرپس منٛز اَمہِ وقتہٕ۔ تَوے کٔر یِمو کٲم، ایٖسٹ اِنڈیا کمپنی والیو یا انگریزو وَنو أسۍ، یِمو کوٚر اٮ۪نکوریج کلٹِویشن آف اِنڈیگو۔ یِم مطلب یِم خاص خاص فصل ٲس، یِہٕنٛز کلٹِویشن کٔر یِمو اٮ۪نکوریج۔ یِمو دوٚپ، زیادٕ زیادٕ فصل گژھِ وۄپدُن، خاص کر اِنڈیگو یا اوپیم یا جوٗٹ اوس یا ٹی ٲس، چاے، شُگر can اوس، گنہٕ اوس، ویٖٹ اوس، کٕنٕک ٲسۍ، کاٹن اوس یا توٚمُل اوس، یہِ کوٚر یِمو اِنکرٛیٖز۔ تِکیٛازِ مےٚ ووٚن تۄہہِ گۄڈٕنٮ۪تھ، اِنڈیگوَس ٲس زیادٕ ڈِمانڈ۔ یہِ چھُ اَکہِ قٕسمُک پلانٹیشن، یہِ چھُ پلانٹ اَکہِ قٕسمُک۔ اَتھ چھُ نیران سُہ فصل، یَتھ پَتہٕ سُہ دوا چھُ بَنان، ییٚمہِ سۭتۍ بِلیوٗ ڈاے چھُ یِوان کرنہٕ۔ اِنڈین اِنڈیگو یُس اوس، اَتھ ٲس ڈِمانڈ سَخ یوٗرپَس منٛز، مگر اِنڈسٹریلایزیشن ٲس نہٕ ییٚتہِ کِہیٖنۍ، یہِ ٲس سٹارٹ گٔمٕژ اِنگلینڈَس منٛز۔ اس لیے ٲس گژھان کٲم، کمے اِنڈیگو اوس واتان یوٗرپ، یوٗرپہٕ کٮ۪ن یِمن بازرن منٛز۔ تہٕ یہِ، اَتھ اوس پرٛایس گژھان ہاے۔ تَوَے کٔر ایٖسٹ اِنڈیا کمپنی والیو کٲم، تِمو کٔر اَمِچ کلٹِویشن اِنکرٛیٖز ہندوستانَس منٛز۔ یَتھ لیسنَس مُتعلِق چھِ اَسہِ بیٚیہِ تہِ پویِنٛٹٕس پَرٕنۍ، اِنشاء اللہ یِم پَرو صُبحَس أسۍ۔ تہٕ آز گوٚو یُتُے، ییٖژہن چھِ تھاوٕنۍ یاد۔ بیٚیہِ خۄدا صٲبَس حوالہٕ، خۄدا حافظ۔